وۄنۍ سانٮ۪ن ٹماٹر کُلٮ۪ن چھِ آسان گٔمٕژ وارِ منٛز یَتھ أسۍ وَوان چھِ یِمن چھِ آسان گٔمٕژ کراس فٔٹِلایزیشن، یِمن چھِ آسان کٲشرِ یا یور یہِ لۄکٕٹۍ ٹماٹر اَمیُک یہِ پولن گرین آمُت یہِ رَلیومُت اَتھ بازرس ٹماٹرس سۭتۍ، یِمن چھِ آسان گٔمٕژ کراس پولِنیشن. کیاہ چھِ آسان گٔمٕژ؟ تَوے پَزِ اَسہِ پرٛٮ۪تھ ؤری بیول کَرُن چینج. کیٚنٛہہ کُلۍ چھِ تِم، کیٚنٛہہ کُلۍ چھِ ییٖتۍ سینسِٹِو آسان تِہُنٛد تِمن چھِ کراس پولِنیشن ضروٗری گژھان، تِمن چھِ کراس پولِنیشن گژھان ضروٗری. تیٚلہِ چھِ اَسہِ تِہنٛدۍ سیٖڈٕس پیوان چینج کَرٕنۍ. نتہٕ اگر اَسہِ کَنٹرولٕڈ مینر آسہِ، کَنٹرولٕڈ مین یَتھے اَسہِ اگر اَسہِ کُنہِ جایہِ کینٛہہ پٕلانٛٹ آسن لٲگمٕتۍ، اَسہِ آسان یِہُنٛد بیول اَسہِ ضوٚرَتھ، یِہُنٛد بیول آسہِ اَسہِ پیور فارمہِ منٛز ضوٚرَتھ، یَتھ فارمہِ منٛز اَسہِ وٲے، یَتھ فارمہِ منٛز یِہُنٛد فرٛوٗٹ اوس، بیٚکہِ ؤری دَپو أسۍ یِمن گوٚژھ یِہے فرٛوٗٹ نیرُن، یُتُے بوٚڑ سایز گوٚژھ نیرُن، یُتُے کَلَر گوٚژھ آسُن، تیٚلہِ گژھِ آسٕنۍ اَتھ، تیٚلہِ گژھِ آسُن تَتے تَتے گژھِ آیسولیشَن آسٕنۍ. کیٛاہ گژھِ آسٕنۍ؟ آیسولیشَن مطلب گوٚو اَسہِ تیٚلہِ بَناوُن تَتھ گرٛیٖن ہاوُس، گرٛیٖن ہاوُس کانٛہہ، اَسہِ کیٚنٛہہ تُرٛپال گَڑُن یُتھ نہٕ ہاوَس منٛز بیٛاکھ پولَن گرٛین یی کہِ سُہ رَلہِ اَتھ سۭتۍ، تیٚلہِ گژھِ نہٕ کرٛاس فٔٹِلایزیشَن کینٛہہ. ٹھیٖک چھا؟ تہٕ یہِ چھِ سیکچُوَل رِپروڈَکشَنَس کرٛاس فٔٹِلایزیشَن چھِ أسۍ کَران، یا وَنو أسۍ کرٛاس فٔٹِلایزیشَن، اَتھ چھِ بیٛاکھ ناو وَنان ہایبرِڈایزیشَن. کیٛاہ چھِ وَنان اَتھ بیٛاکھ ناو؟ ہایبرِڈایزیشَن. ہایبرِڈایزیشَن گوٚو سَپوز اَسہِ چھِ اَکھ کاو، ٹھیٖک چھا، أمِس چھِ أسۍ أمِس کاو أمِس چھِ أسۍ پھل بَرناوان، چھِنا بَرناوان پھل، پھل کَتہِ بَرنو أسۍ؟ ویٚٹَنٔری پٮ۪ٹھ. تِمو کَتہِ اوسُس پھل اوٚنمُت؟ پھل کَتہِ اوس تِمو اوٚنمُت؟ خبر کَتہِ، پَنجاب. تِم مطلب یَتھ منٛز، یَتھ منٛز تہِ گٔے أمِس کرٛاس فٔٹِلایزیشَن. ٹھیٖک چھا؟ کرٛاس فٔٹِلایزیشَن گٔے یَتھ ییٚتہِ. تہٕ اَمہِ پَتہٕ چھِ بیٛاکھ رِپروڈَکشَن رِزَلٹِنٛگ فرٛام دَ فیوٗجَن آف میل اینٛڈ فیمیل گیمیٹ اِز کالڈ سیکچُوَل رِپروڈَکشَن. سیکچُوَل رِپروڈَکشَن گٔے ییٚلہِ میل گیمیٹ، میل گیمیٹ تہٕ فیمیل گیمیٹ، فیمیل گیمیٹ ییٚلہِ نوٚم زٕ رَلَن، اَتھ کیٛاہ چھِ وَنان؟ دیٹ اِز کالڈ سیکچُوَل رِپروڈَکشَن. کیٛاہ چھِ وَنان اَتھ؟ یا وَنو أسۍ دیٹ اِز آلسو کالڈ فٔٹِلایزیشَن. اَتھ چھِ وَنان فٔٹِلایزیشَن تہِ، اَتھ وَنو أسۍ سیکچُوَل رِپروڈَکشَن. بیٛاکھ پویِنٛٹ چھِ یَتھ، دَ رِپروڈَکٹِو آرگَنٕز اِن دَ فِمیل اِنکلوٗڈ اوریٖز، اوویڈَکٹس اینٛڈ یوٗٹرَس. یُس رِپروڈَکٹِو آرگَن چھِ فِمیل، اِن کیس آف فِمیل، فِمیل رِپروڈَکٹِو سِسٹَم، یہِ کیٛاہ چھِ یَتھ گۄڈَے فِمیل، یہِ چھِ یوٗرِنٔری سِسٹَم، فِمیل رِپروڈَکٹِو سِسٹَم.